اور امہِ پتہٕ کوٚر دوٚیِم بیان رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یہِ کینٛژھا مےٚ چانہِ خٲطرٕ روئے زمینس منٛز تھوٚو، اتھ نہ ہیٚکی ژےٚ کانٛہہ کم کٔرِتھ اور نہ ہیٚکی ژےٚ زیادٕ ہُررٲیِتھ۔ یہِ کینٛژھا مےٚ چانہِ خٲطرٕ رزق تھوٚو، کیٛاہ تھوٚو؟ یِم چھِ ترٛےٚ شخص ٲمٕتۍ بیان کرنہٕ، یِمن سۭتۍ نہٕ قیامتس منٛز رب الکائنات، اگر یِمن غلطین منٛز پھٔسِتھ چھِ، دپان، قیامتس منٛز کرٮ۪کھ نہٕ کلامٕے کرِ نہٕ تِمن لُکن سۭتۍ۔ دپان رب الکائنات، اگر ژٕ راتھ دۄہ کُنُے کرکھ، کیٛاہ کرکھ؟ راتھ دۄہ جشکھ، پتہٕ دپکھ ژٕ، بہٕ کرٕ سٲلِم کینٛہہ حٲصِل۔ رب الکائنات چھُ قرآنِ مقدسس منٛز فرماوان، دپان، تِژٕے ہن دِمے، ییٖژاہ ہن مےٚ ژےٚ لیوٚکھمُت آسہِ۔ کیٛاہ دِمے؟ تِژٕے ہن دِمے، ییٖژاہ ہن مےٚ ژےٚ لیوٚکھمُت آسہِ۔ اگر ژٕ راتھ دۄہ کرے گِراونٕچ کوٗشِش کانٛہہ اِنسان، دپہِ یہِ گژھِ گِرُن، رب الکائنات دپان، نہ ہیٚکی ژےٚ کانٛہہ گِرٲیِتھ، نہ ہیٚکی ژےٚ کانٛہہ ہُررٲیِتھ۔ یہِ ژےٚ مےٚ چٲنِس مقدرس منٛز تھوٚومُت آسہِ، تِژٕے ہن میلی۔ فرمووُکھ، دوٚیِم شخص یُس زن چھُ، ییٚمِس سۭتۍ نہٕ رب الکائنات روزِ محشرس منٛز کلام کرِ کِہیٖنۍ، پننہِ رحمتہٕ نِش تھایس واریاہ زیادٕ دوٗر۔ فرمووُکھ، سُہ گوٚو سُہ تاجر۔ کیٛاہ؟ سُہ تاجر، تجارت کرن وول انسان، یُس تجارت تہِ آسہِ کران، مگر اَپُز قسم کٔرِتھ آسہِ یہِ 10 ہُنٛد چیٖز 200، یا 10 ہُنٛد چیٖز 15 یا 20 رۄپین کٕنان۔ اور یہِ آسہِ قسم ہاوان، أمِس آسہِ 10 رۄپین، مگر زیننہٕ موٗجوٗب آسہِ یہِ 200 رۄپین قسم ہاوان۔ تیوٗت چھُس گژھان رب الکائنات ناراض۔ دوٚپُن چھُس، اے میانہِ بندٕ، ژےٚ وَنیٛاوُے مےٚ اَولَے، قرآنِ مجیٖد سوزیٛامَے تَوَے چانہِ خٲطرٕ، ہدایت، رہنمٲیی ہٕنٛز کِتاب سوزے مےٚ، تاکہِ ژٕ پَرکھ، ژٕ وٕچھکھ اَتھ منٛز۔ دَپان، اگر میانہِ کٲنٛسہِ بندن تجارت کران کران یا کانٛہہ تہِ باپار کران کران قسم ہوو، یہِ آسہِ پتہ یہِ چھُ ییٖتِس، مگر اَپُز قسم ہووُن، مےٚ گوٚژھ یوٗتاہ نفع اَتھ یُن۔ مگر رب الکائنات چھُ فرماوان، اگر ژٕ خبر کۭتیاہ تہِ قسم کھایکھ، خبر کۭژاہ محنت تہِ کرکھ، دۄہ راتھ کُنُے کرکھ، یہِ مےٚ چٲنِس مقدرس تھوٚومُت آسہِ لیکھِتھ، تِژٕے ہن میلی۔ دَپان، ییٚلہِ یہِ اَپُز قسم چھُ کھٮ۪وان، دَپان، ییٚلہِ روزِ محشر برپا گژھِ، دَپان، یہِ اِنسان یی حٲضِر کرنہٕ، أمِس یی حساب و کتاب ہٮ۪نہٕ۔ دَپان، اگر یہِ تاجر اوس، اگر یہِ باپار اوس کران، اگر یہِ خرید و فروخت کرن وول اوس، پتہٕ اوس یِم اَپُز قسم۔ کیٛاہ اوسُن ہومُت؟ اَپُز قسم اوسُن ہومُت رۄپیہِ 1000 موٗجوٗب، رۄپیہِ، یہِ ہسا یہِ، 10 کماونہٕ موٗجوٗب۔ رب الکائنات چھُ دَپان، مالکا، گوٚو أمِس چھُ نماز تہِ برابر، روزٕ تہِ چھُس برابر، ہر کانٛہہ عمل چھُس برابر، مگر یہِ نیوٗن میانہِ رحمتہٕ نِش واریاہ دوٗر۔ فرماوان، ملک چھُس کران سوال، پروردگارا، کیٛازِ؟ أمِس دِژیٛاو مےٚ دُنیاہَس اندر واریاہ زیادٕ روزگار، مگر یہِ اوس میانٮ۪ن بندن اَپُز قسم۔ یہِ اوس میانٮ۪ن بندن اَپُز قسم۔ لہذا کٔرِتھ گژھِ أکِس اِنسانَس اعمالِ صالحاتَس منٛز واریاہ زیادٕ ہوشیٲری سان قدم ترٛاوُن۔ اگر زینُن چھُ صحیح، سُہ زینُن چھُ صحیح۔ مثال، اگر اکھ اِنسان چھُ، یہِ اوٚن اسلام آباد پٮ۪ٹھ کانٛہہ چیٖز، ییٚمِس ووت یہِ، مثال، تَتہِ ہیوٚت أمۍ 10 رۄپیَن، گَرٕ ووتُس 15، ییٚمِس لٔج کِراے، ییٚمِس چھُ حق اَتھ منٛز، یہِ ہیٚکہِ اَتھ منٛز کمٲیِتھ، مگر قسم چھُنہٕ أمِس اَپُز ہاوُن۔ اَپُز قسم چھُس نہٕ ہاوُن۔ یُس أمِس حق چھُ، اَتھ منٛز ہیٚکہِ یہِ کمٲیِتھ۔ اگر أمِس 5 رۄپیہِ کِراے لٔج اَتہِ، اسلام آباد پٮ۪ٹھ لٔجِس 5 رۄپیہِ کِراے، یہِ ہیٚکہِ اَتھ منٛز کمٲیِتھ۔ یہِ ہیٚکہِ خریٖدارَس ؤنِتھ، نہ حظ، مےٚ چھُ ییٖتِس مٔلۍ، مےٚ حظ لوٚگ یَتھ کِراے۔ مگر اَپُز قسم چھُس نہٕ ہاوُن، اَمہِ سۭتۍ گژھِ یہِ رۄبہٕ سٕنٛدِ رحمتہٕ نِش واریاہ دوٗر۔